تۄہہِ حظ کٔر یَتھ کاپریشَن یَتھ مطلب وَتہِ خٲطرٕ حظ کٔر پہل ہر أکۍ لۄکٹہِ پٮ۪ٹھ بٔڑِس تام بَچہِ تامَتھ درٛاے یَتھ سۭتۍ. أسۍ حظ چھِ بے حد شُکُر گُزار یِم بَرادٔری ہِنٛدۍ. بیٚیہِ حظ چھِ اَسہِ مٔزیٖد أپیٖل حظ ایڈمِنِسٹریشنَس حظ چھِ سٲنۍ أپیٖل, اَسہِ حظ کوٚڑ ہلشیری منٛز یہِ بَرادٔری حظ ترٛٲو یَتھ بَفٹ حظ یہِ اَسہِ روڈ کٔڑِتھ. اَسہِ حظ چھِ یَتھ مٔزیٖد ضوٚرَتھ فَنڈٕچ حظ, اَسہِ گژھن یَتھ مٔزیٖد فَنٛڈ. یِم چھِ چین 10 چھا 20 سَمنا یِم, اَتھ حظ چھِ اَسہِ ضروٗرت وٕنکیٚنَس. محکمَس حظ چھِ اَسہِ محکمہ آر اینٛڈ بی ضروٗرت حظ چھِ اَسہِ. تِم نِیِن حظ یہِ پَنٕنِس تحویٖلَس منٛز, تِم کٔرِنۍ حظ یَتھ یہِ میگنمایزیشَن کٔرِنۍ یَتھ. یَتھ تہِ چھِ اَسہِ کَرٕنۍ نالہٕ مَکھ حظ چھِ اَسہِ ترٛاوُن اَسہِ یَتھ تاکہِ روڈ گژھِ ہے پَے تکمیٖل واتُن واتنَس قٲبِل, تاکہِ لوٗکھ ہٮ۪کَن یَتھ پٔکِتھ. پرویز احمد شیخ صٲب, عبدالرحیٖم شیخ صٲب حظ چھِ اَسہِ, محمد یوٗسُف حظ چھِ اَسہِ, تٔمۍ حظ کٔرۍ اَسہِ, بیٚیہِ حظ کٔر اَسہِ یہِ حظ چھِ اَسہِ نمبردار حظ پرویز احمد شیخ صٲب حظ چھِ نمبردار. أمۍ حظ کٔر زیادٕ حظ زیادٕ پہل کٔر, أمۍ حظ دوٚر حلم گَرٕ گَرٕ حظ آو یہِ حلم حلم دٲرِتھ ہر أکِس لۄکٹِس بٔڑِس, تہٕ تاکہِ یہِ وَتھ ترٛٲیِو بَرادٔری گژھِ یَتھ قٲبِل. زٔمیٖن زِراعت چھِ یور, یورٕ حظ چھِ واریاہ زٔمیٖن یَتھ پٮ۪ٹھ مطلب گامَس, یِم چھِ زٕ ژور گام حظ یَتھ پٮ۪ٹھ شٲمِل. یِم وَژھِ سۭتۍ آیہِ شوٗب حظ آیہِ اَسہِ, مگر أسۍ حظ پرویز صٲبُن شُکُر گُزار واریاہ حظ واریاہ. اَسہِ حظ کٔر یَتھ مطلب لۄکٹہِ پٮ۪ٹھ بَڑیو تام حظ کٔر اَسہِ واریاہ محنت یَتھ, أسۍ حظ شُکُر گُزار. وۄنۍ حظ چھِ اَسہِ اَکٕے گُزٲرِش, تہٕ محکمٕچ حظ چھِ اَسہِ ضوٚرَتھ باڈ. وٕنکٮ۪ن پرویز صٲبُن کھُلو یہِ بَفٹ روڈ درٛاو, تِمہٕ تُلن باڈ, تِمہٕ ژٕنۍ آنٛچہِ ژور بیٚیہِ اَندَر کینٛہہ, تِم کَرن کوٗشِش اورَے ٲنٛٹھ ترٛاونَس وَتہِ کُن, تاکہِ یہِ چھِ گاش حظ. پَگاہ گٲڑۍ پَکہِ یَپٲرۍ, مِشیٖن پَکہِ, بِلکُل حظ مِشیٖن پَکہِ, ٹریکٹر پَکہِ, گٲڑۍ. یِم حظ چھِ دانہِ زٔمیٖن حظ یور, پَگاہ حظ چھِ دانہِ زٔمیٖنَس پرٛابلِم حظ گژھان, نَکھِ حظ چھِ پیٚوان تِمَن سارُن. یور حظ چھِ میوٕ حظ چھِ, فروٗٹ حظ چھِ, باغ چھِ یَتھ پٮ۪ٹھ حظ مُشتمِل یور یَتھ روڈَس پٮ۪ٹھ. تِمَن حظ چھِ تِم نَکھٕ حظ چھِ تِمَن ؤسِتھ آسان آمٕتۍ حظ پیٹہِ سۭتۍ سۭتۍ. یہِ حظ چھِ تِہنٛدِ خٲطرٕ راحت کہِ وٕنکیٚنَس راحت کہِ سانٛس حظ وَنو أسۍ یَتھ, کیازِ کہِ اَسہِ اوس دیُت وٕنکیٚنَس خوٗن حظ یَتھ بَرادٔری. مےٚ نمبردار کہِ عہدے پے فایِض ہُوا تو میانہِ پہلے سٹیپ میں اسی کام کو درگس دیا, میں نے سوچا کہ پہلے ہم اس روڈ کو یہاں سے کھول دیں گے, کیونکہ یہ وقت کی اشد ضرورت ہے. لوگ کافی مشکلات کا سامنا کر رہے تھے یہاں اس روڈ سے جاتے ہوئے, کیونکہ یہاں پہ باغات ہیں اور مطلب یہاں پہ زمین ہے, یہاں پہ لوگوں کو بسنے کے لیے بھی جگہ نہیں ہے. اب جب یہاں سے روڈ ہوا ہے تو لوگ یہاں پہ اب مکانات بھی تعمیر کر سکتے ہیں, ان کے لیے یہ مطلب وسیع لینڈ ہو گئی ہے. تو اس سلسلے میں عوام کا کافی شکر گزار ہوں یہاں وارپورہ کے عوام کا, جنہوں نے مجھے کوآپریٹ کیا ہے. میں کچھ نہیں کر سکتا تھا, میں لمبردار تو ہوں میں, لیکن میں اکیلے کچھ نہیں کر سکتا تھا. میں اپنے پبلک کا ازحد مشکور ہوں, میں ان کا تہ دل سے شکریہ ادا کرتا ہوں, کیونکہ انہوں نے اپنی زمین رضائی رغبتاً اپنی رضامندی کے ساتھ انہوں نے اپنی زمین یہاں پہ چھوڑ دی ہے, تو ہم کامیاب ہوئے اس روڈ کو یہاں سے نکالنے میں. تو اس وقت جو یہ مشین آپ دیکھ رہے ہیں, جو اس وقت کام جاری ہے اپنے پیسے, یہ پبلک نے کنٹریبیوٹ کیا ہے ہمیں, انہوں نے 1000 2000, کسی نے 500 دیے ہیں. اس کے لیے بھی میں پبلک کا شکر گزار ہوں, کیونکہ انہوں نے ایک تو زمین دی ہے اور دوسرا انہوں نے اپنے جیب سے پیسہ اپنا مال بھی دیا ہے, مال بھی دیا ہے, تو دونوں طریقے سے انہوں نے قربانیاں دی. اللہ تعالیٰ سے میں دعا کرتا ہوں اللہ تعالیٰ اپنی بارگاہ میں اس قربانی کو قبول فرمائے. اس کے علاوہ میں تحصیل ایڈمنسٹریشن, تحصیلدار صاحب ہندوارہ کا مشکور ہوں, اور نائب تحصیلدار صاحب ماگام کا, انہوں نے مجھے ہمت بخشی ہے اس بارے میں کہ آپ اس کام پہ جائیے, ہم آپ کے ساتھ ہی. میں ان کا بھی تہ دل سے شکریہ ادا کرتا ہوں, انہوں نے اس میں ہمیں کوآپریٹ کیا ہے, انہوں نے اپنا فل سپورٹ رکھا ہے. تو اب جب یہ روڈ یہاں پہ اب نکل رہا ہے, روڈ کا کام انشاءاللہ پائی تکمیل تک پہنچے گا آج دن میں. اب میری گزارش ہے آر این بی سے اور بلاک رورل ڈیولپمنٹ سے اسپیشلی, کہ ہمیں اس پہ اب یہاں پہ نالا مکھ ڈالنا ہے, کیونکہ یہاں پہ ابھی مٹی کا یہ روڈ بنا ہے, اگر بارش آ گئی تو یہاں لوگوں کا چلنا مشکل ہو جائے گا. تو جو ہماری یہاں پہ پنچایت ہے, میں ان کو بھی یہ انفارمیشن پوچھانا چاہوں گا کہ وہ بھی اس میں کنٹریبیوٹ کریں, اور آر این بی کے ایگزام صاحب کو بھی میں میسیج پوچھانا چاہتا ہوں کہ لوگوں نے یہاں پہ خود اس روڈ کو بنایا ہے, برادری سطح پہ بنایا ہے. اب ان کا تعاون ہم چاہتے ہیں کہ اگر وہ ہمیں یہاں پہ کنٹریبیوٹ کر کے اگر ہم اپنے ڈپارٹمنٹ میں اس کو لیں گے اس روڈ کو, تو اس کی مستقبل قریب میں اس کی میگنمائزیشن ہوگی, یہ روڈ اچھے سے بنے گا, تو لوگ کافی حد تک مشکور رہیں گے.